السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب مشتاق صٲب، یُس تُہۍ فرماوان چھِو، مےٚ حض وُچھ خواب مسجد نبوی ہٕنٛدِس امام صٲبس سۭتۍ سلام مصافحہ کران اور امہِ پتہٕ یِمن کٔشیٖرِ ہٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ، دُعا خٲطرٕ ونان، یہِ چھُ واریاہ مُبارک خواب۔ کانٛہہ خواب چھُ آسان خیال، کانٛہہ خواب چھُ آسان وسوس، کانٛہہ خواب چھُ آسان خبر۔ انشاءاللہ یہِ چھُ بشارتہٕ وول خواب۔ مسجد نبوی ہٕنٛدِس امام صٲبس سۭتۍ سلام مصافحہ کرُن چھُ معموٗلی چیٖز۔ یِم چھِ صاحبِ علم تہِ آسان، صاحبِ تقویٰ تہِ آسان، صاحبِ عبادت اور زُہد تہِ آسان۔ لہذا چھُ خواب انشاءاللہ بشارت۔ انشاءاللہ امن و امانُک فضا بنہِ، ظٲلمن میلہِ ہدایت، مظلوٗمن گژھِ نصرت، اور انشاءاللہ سٲرسٕے دُنیاہس منٛز کرِ خداے تعالیٰ امن نصیٖب، چین نصیٖب، سکوٗن نصیٖب۔ بشارتہٕ وول خواب چھُ، بہٕ چھُس تُہنٛدِس اتھ بشارتہٕ وٲلِس خوابس پٮ۪ٹھ تۄہہِ مُبارک بٲدی دِوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوٚیِم چیٖز، سۭتۍ سۭتۍ چھُ یہِ بشارت تہِ، الحمدللہ، تُہۍ یتھ جمٲژ سۭتۍ چھُو، بہٕ زانمو نہٕ تُہۍ شکلہِ کینٛہہ حض، ناو چھُم بوٗزمُت، تو الحمدللہ سُہ جماعت چھُ حق اور اہلِ حقن ہٕنٛز جماعت۔ اور یُس تُہۍ کٲم کران چھِو، سُہ کٲم چھُ بالکل صحیح اور درست۔ اور یِمن علماء کرامن سۭتۍ تۄہہِ حسنِ عقیدت اور محبت چھُ، علماء کرامن ہٕنٛز جماعت چھُ حق پرست اور حقسٕے پٮ۪ٹھ۔ لہذا امہِ حوالہٕ تہِ چھُ یہِ الحمدللہ سانہِ خٲطرٕ حضرت اللہ جل مجدہ سٕنٛدِ طرفہٕ بوساطۃ حضرت نبی اکرم صلی اللہ علیہ وسلم اکھ بشارت۔ لہذا اتھ پزِ پرُن الحمدللہ ثم الحمدللہ ثم الحمدللہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔